ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، بابا جتو۔ تہٕ آز چھُ اَسہِ بیٛاکھ سوال لیکھُن، بابا جتوَس مُتعلق لیکھِو مۄختصر مضموٗن۔ جواب گوٚو، بابا جتو زاو 1421 عیٖسوی منٛز جوٚم صوبہٕ کِس گہار گامَس منٛز۔ بابا جتو اوس لۄکچار پٮ۪ٹھَے نیک کامہِ کران، دَیہِ سٕنٛز عبادت کران، أکِس بیٚیِس اَتھٕ روٚٹ کران، بۄچھِ ہَتٮ۪ن کھیٛاوان چاوان تہٕ ظُلمَس تہٕ ظٲلمَس خلاف اوس لڑان۔ تَس ٲس ماتا ویشنو دیوی ہٕنٛز سٮ۪ٹھاہ یَس تہٕ پَژھ۔ بابا جتوَس ٲس اکھ کوٗر، یَس بوا کوٗری ناو اوس۔ سُہ یُتھُے تھنہٕ پیٚیہِ، تھنہٕ پیوٚن گوٚو یُتھُے سُہ زایہِ، تَس گٔے تَمے وِزِ موج ییٚمہِ عالمہٕ۔ ییٚمہِ عالمہٕ گوٚو گژھُن مَرُن، وفات سَپدے سُہ۔ بابا جتوَن رٔچھ بوا کوٗری دۄدٕ تہٕ دانہٕ، گوٚو بَڑٕ خان ماجرٕ سان رٔچھِن۔ بابا جتو سٕنٛز سمٲد چھِ جہری گامَس منٛز۔ اَتھ سمٲژ پٮ۪ٹھ چھُ پرٛٮ۪تھ ؤری کارتِک کہِ پوٗنم دۄہ مٲلہٕ لگان۔ بابا جتو سٕنٛز سمٲژ ہُنٛد طرزِ تعمیٖر چھُ شُمٲلی ہِندوستان کٮ۪ن مندرن ہیوٗ۔ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال۔ أسۍ چھِ پران، یِمن جملن سٔنِو۔ اکھ لٔڑکہٕ آو کِتاب ہٮ۪تھ، کورِ آیہِ قلم ہٮ۪تھ، شُرۍ کھٔتۍ گام۔ پَلو أنۍ أکۍ نفرن۔ لٔڑکہٕ، کِتاب، کوٗر، قلم، شُرۍ، گام، پَلو تہٕ نفر۔ یِم سٲری لفظ چھِ عام ناوٕتۍ۔ سُہ ناو یُس اِنسانن، جاناوارن، جانورن، جاین ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یی گوٚو عام ناوُت۔ یِتھے پٲٹھۍ گوٚو خاص ناوُت کٲنٛسہِ خاص نفرٕ سُنٛد، جایہِ ہُنٛد یا چیٖزُک ناو۔ مثلاً، گاندھی جی یَس اوس موہن داس کرم چند ناو۔ شیخ محمد عبداللہ اوس کٔشیٖرِ ہُنٛد لیڈر۔ پہلگام چھُ مشہوٗر سٲل گاہ۔ سٲل گاہ گوٚو یور أسۍ چکرا وکرا کرنہِ گژھو۔ گاندھی جی، شیخ محمد عبداللہ، کٔشیٖر، پہلگام تہٕ موہن داس چھِ خاص ناوٕتۍ۔ وۄنۍ کیٛاہ پوٚر اَسہِ؟ عام ناوٕتۍ، خاص ناوٕتۍ۔ اَتھ چھُو تُہۍ اِنٛگلِشَس منٛز تہِ پَران، پرٛاپَر ناوُن، کامَن ناوُنَس۔ اسمِ معرفہ تہٕ اسمِ نکرہ۔ تہٕ یِتھَے پٲٹھۍ چھِ وۄنۍ اَسہِ لیکھٕنۍ ژور عام ناوٕتۍ تہٕ ژور خاص ناوٕتۍ۔ ژور عام ناوٕتۍ گٔے دروازٕ، کُرسی، موم جام، کِتاب۔ خاص ناوٕتۍ گٔے ہندوور، کٔشیٖر، مہجوٗر تہٕ سوپر۔